اللہ تعالیٰ ہس کُن بے شمار حمد و ثنا، محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ بے شمار درود و سلام۔ حسب وعدٕ کرو أسۍ یتھ مجلس اندر نہی عن المنکر کِس بارس منٛز قرآن و سنت چہِ روشنی اندر کینٛہہ گزارشات۔ یہِ چھِ أسۍ سٲری زانان، الحمدللہ، کہِ قرآن و سنتس ییٚلہِ أسۍ نظر تراوان چھِ، اَسہِ پٮ۪ٹھ چھِ دۄیہِ قٕسمٕچ ذمہٕ دٲری عائد گژھان۔ گۄڈٕنِچ ذمہٕ دٲری چھےٚ کہِ أسۍ سمجھو سُہ حق یُس کتاب و سنتس اندر واضح کرنہٕ آمُت چھُ۔ امہِ پتہٕ کرو حتی المقدور، حتی الامکان اتھ پٮ۪ٹھ عمل پیرا سپدنٕچ کوٗشش۔ وضاحت کٔر تمِچ حدیث مبارکس منٛز محمد رسول اللہ صلی اللہ علیہ وسلمو کہ ما امرتکم به من شیء فأتوا منه ما استطعتم، کہِ یہِ کینٛژھا بہٕ تۄہہِ حُکُم آسہٕ دِوان، یوٗتاہ تُہۍ ٲسِو ہٮ۪کان، تیوٗتاہ ٲسۍزیو تَتھ پٮ۪ٹھ تعمیٖل کران۔ وما نهيتكم عن شيء فاجتنبوه۔ وۄنۍ یَتھ چیٖزَس نِش بہٕ تۄہہِ منع کَرٕ، تَمہِ نِش کٔرۍزیو مُکمل پرہیز تہٕ اجتناب۔ یہِ حُکُم تہٕ منع چھُنہٕ صرف تِہنٛدٮ۪ن فرموٗداتن ہٕنٛدِس بارس منٛز، یہِ چھُ قرآنِ کریٖم کِس بارس منٛز تہِ اَسہِ پٮ۪ٹھ لاگوٗ گژھان۔ تِکیٛازِ رسول اکرم صلی اللہ علیہ وسلمو دِتۍ اَسہِ دۄیہِ قٕسمٕکۍ حُکُم۔ اکھ حُکُم چھُ سُہ یُس تِمو بوزنٲے، مگر سُہ چھُ اصلاً قرآنِ مجیدس منٛز موجوٗد۔ بیٛاکھ حُکُم چھُ یُس قرآنِ مجیدس منٛز موجوٗد چھُنہٕ، مگر وحی جلی ہٕنٛدِس صوٗرتس اندر گوٚو تِمن پٮ۪ٹھ نازل۔ تمہِ پتہٕ فرموو تِمو سُنتس تہٕ حدیثس اندر، یِتھ پٲٹھۍ أسۍ زانان چھِ۔ یِتھے پٲٹھۍ چھُ منع کِس بارس منٛز۔ اکھ گوٚو سُہ منع یُس اصلاً قرآنِ کریٖمس منٛز موجوٗد چھُ، بیٛاکھ گوٚو سُہ منکر یُس قرآنِ مجیدس منٛز لفظاً موجوٗد چھُنہٕ، مگر وحی جلی ہٕنٛدِس صوٗرتس منٛز گوٚو سُہ تہِ نازل، تمیُک منع محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ تِکیٛازِ یہِ چھُ رۄبہٕ سُنٛد یہِ فرماوُن کہِ وما ينطق عن الهوى، بولان چھِنہٕ پننیو خواہشاتو سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ الحمدللہ، مفسرینن ہُنٛد چھُ یتھ پٮ۪ٹھ اتفاق۔ یہِ چھُ مطلب ییٚلہِ تِم بحیثیت شارع چھِ کلام کران، یعنی شریعتس اندر ییٚلہِ اَسہِ تِم کانٛہہ کتھ چھِ سمجھاوان، سُہ کیٛاہ چھُ آسان؟ ان هو الا وحی یوحی، سُہ چھُ آسان تِمن کُن وحی کرنہٕ آمٕژ، یا تہٕ قرآنِ کریٖم کِس صوٗرتس اندر یُس أسۍ آیاتن منٛز وٕچھان چھِ، یا تہٕ وحی جلی ہٕنٛدِس صوٗرتس منٛز یُس زن حدیث مبارکن اندر موجوٗد چھُ۔ بہرحال، کوٗشش چھےٚ، گۄڈٕنِچ ذمہٕ دٲری چھِ یِہے کہِ اکھ مُسلمان اپناوِ، عملاوِ یہِ کینٛژھا تٔمِس احکام دِنہٕ آے، چاہے آیاتِ بیناتن ہٕنٛدِس صوٗرتس اندر آسن یا سنن و احادیث مبارکہ کِس صوٗرتس اندر آسن۔ ذمہٕ دٲری چھنہٕ أتنٕے ختم گژھان، بلکہِ اتھ بارس منٛز چھِ واریاہو ذمہٕ دٲریو منٛز دوٚیِم اہم ذمہٕ دٲری کہِ مُسلمان آسہِ یہِ پیغام بیٚیِس تامتھ تہِ واتناوان۔ ییٚتنَس ضروٗرت آسہِ رٕژ کتھ وننٕچ، سُہ آسہِ ونان۔ یتھ شریعتن ووٚن الامر بالمعروف۔ ییٚتنَس حالات آسن تقاضہٕ کران کہِ غلط حرکت چھِ سپدان، سُہ کرِ اتھ منع تہٕ انکار۔ یتھ شریعتن ووٚن نہی عن المنکر۔ یِہوٚے چھِو تُہۍ زانان، یُس زن قرآنِ کریٖمس منٛز بار بار چھُ آمُت۔ کہ یأمرون بالمعروف وینہون عن المنکر، چھُ بار بار اتھ پٮ۪ٹھ کتھ کرنہٕ آمٕژ۔ کُنہِ جایہِ چھُ حُکُم دِنہٕ آمُت، یعنی تُہۍ گٔژھِو رٕژ رُک حُکُم دِنۍ، تُہۍ گٔژھِو بُرٲیی نِش رُکاو۔ کُنہِ جایہِ چھِ تعریٖف کرنہٕ آمٕتۍ، یُس رٕژ رُک حُکُم دِوان آسہِ، یُس بُرٲیی نِش رُکاوان آسہِ۔ کُنہِ جایہِ چھِ مذمت کرنہٕ آمٕژ، یُس اِنسان رٕژ رُک حُکُم دیُن ترٛاوِ، بیٚیہِ یُس اِنسان مُنکر نِش منع کرُن ترٛاوِ، تتھ چھِ مذمت کرنہٕ آمٕژ۔ مگر مسلہٕ چھُ اَسہِ برونٛٹھ کنٮ۪تھ یہِ، یِتھ پٲٹھۍ اَسہِ باقٕے معاملاتن ہٕنٛدِس بارس منٛز چھِ، دیٖن سمجھن کِس بارس منٛز، دیٖن عملاونہٕ کِس بارس منٛز، ییٚلہِ أسۍ سام چھِ ہٮ۪وان پننِس پانس، أسۍ چھِ پرٛٮ۪تھ جایہِ جہالتن اندر ہٮ۪نہٕ آمٕتۍ، غفلتن تہٕ غلط فہمین اندر چھِ أسۍ مغلوب۔ سون زانُن چھُ ناقص تہٕ معیوب، عٲب دار۔ سون عملاوُن چھُنہٕ کینٛہہ تیُتھ یُس ہاوُن تہٕ باوُن لایق آسہِ ہا۔ نۄقصو سۭتۍ چھِ أسۍ زانکٲری منٛز تہِ بٔرِتھ، نۄقصو سۭتۍ چھِ أسۍ عملہِ منٛز تہِ بٔرِتھ۔ ییٚلہِ یہِ عمل یُس زن علم چھُ، ییٚلہِ علم تہِ ناقص آسہِ، ییٚلہِ عمل تہِ ناقص آسہِ، تبلیغ تہِ آسہِ پتہٕ تیُتھُے۔ یہِ اِنسان ییٚلہِ بیٚیِس پتہٕ سمجھاونٕچ کوٗشِش کرِ، تتھ اندر تہِ آسن یِم زٕ کمزوری ٹپکان۔ أمۍ سُنٛد جہالت آسہِ ٹپکان اتھ اندر، أمۍ سٕنٛز غلط فہمی آسان، بیٚیہِ غلط طریٖقہٕ کار آسان، أمۍ سُنٛد بیٚیِس وننس اندر تہِ ٹپکان۔ أتھۍ چھِ، یُس یہِ بیٚیِس ونُن چھُ، أتھۍ چھِ ونان تبلیغ۔ تبلیغ چھےٚ یتھ اُمتس، سٲرسٕے اُمتس ذمہ دٲری بطور عام، پتہٕ چھِ علماءن بطور خاص۔ اس لیے اتھ تبلیغُک خاص حصہٕ چھُ امر بالمعروف تہٕ نہی عن المنکر۔ یُس پٔتمٮ۪ن ایامن منٛز یہِ مسلہٕ گوٚو، یُس یتھ متعلق برونٛٹھٕے وننہٕ آو، تُہۍ چھِو سٲری زانان، امہِ سۭتۍ آیہِ اکھ کتھ برونٛٹھ کُنتھ کہِ أسۍ کِتھ پٲٹھۍ چھِ پرٛٮ۪تھ کُنہِ مسلس منٛز کرُن چھُ اِنسانس اصلاح، مگر کران چھُ فساد۔ اِنسانس چھُ بناوُن، مگر یہِ چھُ بِگاڑان۔ یہِ چھِ برونٛٹھ کتھ وننہٕ آمٕژ، امیُک بوٚڑ وجہ یُس سُہ چھُ سُے، یہِ کلام چھُ دۄن بُزرگن کُن منسوٗب، یوٚتام مےٚ پتہ چھُ۔ اکھ گوٚو حسن بصری رحمۃ اللہ علیہ، بیٛاکھ گوٚو عمر بن عبدالعزیز رحمۃ اللہ علیہ۔ کلام چھُ تۄہہِ بار بار یہِ بوٗزمُت۔ تِم فرمان، "من تعبد اللہ بغیر علم"، یُس علمہٕ ورٲے چھُ اللہ تعالیٰ سٕنٛز عبادت کران۔ بہٕ وَنہٕ ییٚتنَس، یہِ عبادت چھِ دۄشوٕنی صوٗرتن منٛز، چاہے پانہٕ عملاوُن ٲسۍتن، سۄ تہِ چھِ عبادت، چاہے بیٚیِس سمجھاوُن ٲسۍتن، یہِ تہِ چھےٚ عبادت۔ مگر ییٚلہِ یہِ علمہٕ ورٲے چھُ کران، "کان ما یفسد اکثر مما یصلح"، فرماوان، یہِ چھُ بناوان کم تہٕ لُرناوان زیادٕ، شیران کم تہٕ بِگاڑان زیادٕ۔ کۭتۍ لوٗکھ چھِ أسۍ سماجس منٛز وٕچھان، یِمن منٛز کانٛہہ غلطی آسان، کانٛہہ کمزوری آسان۔ وۄنۍ آسان سٲنۍ ذمہٕ دٲری، ییٚمِس یہِ دیٖن سمجھ آسہِ آمُت، أمۍ سٕنٛز ذمہٕ دٲری آسان کہِ یہِ کرِ أمِس علاج۔ ییٚلہِ معموٗلی تکلیٖفس پٮ۪ٹھ یتھ معموٗلی دوا پھوٚل کھٮ۪نہٕ سۭتۍ فرق گژھِ، ڈاکٹر ونہِ أمِس بٮ۪مارس، ژٕ چھُکھ لا علاج، پتہٕ ژھُنٮ۪س نااُمیدی ہٕنٛدِس بٔڑِس دٲدِس اندر کرٮ۪س مُبتلا۔ ییٚمِس شخصس ہیوٗ بوٚڑ جاہل کُس گژھِ آسُن؟ یِہوٚے معاملہٕ چھُ سٲنِس اتھ دعوت کِس معاملس منٛز چلان۔ تُہۍ وٕچھِو عام پٲٹھۍ، مطلب، مےٚ اوس راتھ ییٚتنَس یہِ بچہٕ أتی چھُ وٕنکیٚنَس یہِ موجوٗد، أمۍ دِژ مےٚ مثال اکھ۔ دوٚپُن، اگر کانٛہہ اِنسان کٲنٛسہِ وَنہِ کافر، یُس یہِ نفر چھُ، حدیث مبارک چھُ وَنان، کہ من قال لأخيه یا کافر فقد باء به أحدهما۔ یُس کٲنٛسہِ وَنہِ کافر، دۄیو منٛز بنیو اکھ۔ گۄڈٕنیتھ چھُ وٕچھُن کہِ مسلہٕ کیُتھ چھُ خطرناک۔ بنیو کافر دۄیو منٛز اکھ۔ مسلہٕ وٕچھِو خطرناک کیٛاہ چھُ، کافر بنُن۔ یہِ ترِ تس انسانس فکرِ کافر بنُن یس ایمانٕچ اہمیت پتہ آسہِ۔ یہِ گژھِ تھاوُن یاد، سانہِ زندگی ہُنٛد نچوڑ چھُ ایمان۔ عمل چھِ پتہٕ ایمانس سگون خٲطرٕ آسان۔ رۄبن کیازِ فرموو یہِ کہِ تسٕنٛز نظر چھےٚ سانٮ۪ن دِلن پٮ۪ٹھ، نہ کہِ سٲنِس ظٲہِرس پٮ۪ٹھ؟ تِکیازِ ایمانُک مرکز چھُ دِل۔ سورُے فٲصلہٕ چھُ أتھۍ پٮ۪ٹھ۔ یِم چھِ پتہٕ کُلِس اَتھ پنہٕ ؤتھٕر، یِم عملن ہٕنٛدِس صوٗرتس منٛز چھِ نٮ۪بر نیران۔ یا مٮ۪وٕ ونو أسۍ، یا لۄکچہِ لنجہِ ونو أسۍ۔ روٗد نہٕ اصل اَمہِ کُلیُک یُس لُبہِ لُباب چھُ، سُہ چھُ ایمان۔ یس یہِ فکرِ ترِ کہِ ساری ییٚمہِ زندگی ہُنٛد، یعنی کایناتُک چھُ میانہِ خٲطرٕ ما حاصل ایمان، تٔسۍ ترِ فکرِ یہِ کافر بنُن تہٕ کافر ونُن کیٛاہ گوٚو۔ مگر وۄنۍ یُس سوال اوس، سوال چھُ کہِ اگر وۄنۍ یہِ شخص چھُنہٕ، یس یہِ أمۍ شخصن ووٚن، "ژٕ چھُکھ کافر"، اَمیُک مطلب گوٚو یہِ بنیو پانہٕ، حدیث مبارک چھُ یی ونان، "فقد باء به أحدهما"۔ حدیث مبارک چھُ یی ونان کہِ دۄیو منٛز بنیو اکھ، اگر سُہ اوس تہٕ ٹھیٖک، یس ووٚنُکھ، اگر نہٕ تیٚلہِ بنیو یہِ۔ وۄنۍ چھُ سوال پٲدٕ سپدان، یُتھُے یہِ عام نفر چھُ بوزان، یہِ ونہِ اَمیُک مطلب گوٚو، ییٚمۍ انسانن کٲنٛسہِ ووٚن کافر تہٕ سُہ اوس مسلمان، سُہ دپٮ۪س یورٕ، "أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله صلی اللہ علیہ وسلم"۔ کوٚر نا أمۍ پننہِ اسلامُک تہٕ ایمانُک اظہار۔ امہِ پتہٕ شرعن کۄس گوٲہی چھِ اَسہِ طلب کرٕنۍ نفرس نِش کہِ ژٕ چھُکھ مسلمان؟ شریعتس اندر چھُ، یہِ چھُ اصوٗلِ دیٖنس منٛز کہِ کٲنٛسہِ انسانس پٮ۪ٹھ مسلمان آسنُک حُکم لگہِ شہادتین سۭتۍ، دۄیو گوٲہیو سۭتۍ۔ باقٕے اگر سُہ سورُے دیٖن پالہِ، یِم گوٲہی دِیی نہٕ، أسۍ ہٮ۪کو نہٕ ؤنتھٕے یہِ چھُ مسلمان۔ یہِ چھُ عجیٖب۔ اگر تٔمۍ یِم زٕ گوٲہی دِژ، باقٕے چھُنہٕ سُہ کِہیٖنۍ کران، اَسہِ پیٚیہِ وَنُن یہِ چھُ مسلمان، چھُ اصوٗلِ دیٖن وَنان۔ باقٕے گوٚو اَمہِ پتہٕ وۄنۍ أمِس سمجھاوُن، یہِ چون کلمہٕ ہا چھُ کوٗنٛز، یَتھ کوٗنٛزِ نہٕ دَنٛد آسان، تَمہِ سۭتۍ کَتہِ کھُلہِ جنتُک دروازٕ؟ سُہ چھُ پتہٕ بدل تفصیٖلی معاملہٕ۔ مگر فی الحال چھُ لۄکٕٹ تہٕ ویٚٹھ کَتھ، اصوٗلی کَتھ، یۄس اَسہِ أمِس ؤنۍ کہِ حُکم لگہِ گوٲہیو دۄیو سۭتۍ، "أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله"۔ وۄنۍ گوٚو مسلہٕ کھڑا یُس أمۍ بچن ووٚن، وۄنۍ ییٚمۍ یہِ ووٚن، وۄنۍ ییٚلہِ ہُمۍ سٕنٛز توٚر اَسہِ فِکرِ، گوٲہی میٖج برونٛٹھ کُن، "ہے، بہٕ حظ چھُس مُسلمان، بوٗزِو حظ گوٲہی۔" وۄنۍ چھُ مسلہٕ اکھ، ییٚمۍ یہِ ووٚن، وۄنۍ ہٮ۪کوٕ أسۍ أمِس حُکمِ کُفُر دِتھ؟ حدیث مبارک بوٗز اَسہِ ساروِیو، "فقد باء به أحدهما"۔ مگر یۄس تہِ تُہۍ دُنیہکِس سُنت تہٕ اسلافن ہٕنٛدِس منہجس پٮ۪ٹھ عالمس پرٛژھِو، سُہ دپہِ نہ، أمِس نفرس مہ دِیِو حُکمِ کُفُر۔ حدیث مبارک چھُ تۄہہِ برونٛٹھ کنہِ۔ مگر سُہ دپیو، یُس یہِ حدیث مبارک چھُ، یہِ چھُ عام حُکم اکھ۔ یہِ چھُنہٕ عام انسانس مگر پتہ کینٛہہ۔ پرابلم چھےٚ یہِ۔ پرن والٮ۪ن، لیکھن والٮ۪ن چھُنہٕ پتہ، تہٕ عام انسانس کتہِ آسہِ پاے؟ یہِ چھُ رٹان ظٲہر بیان، فٲصلہٕ بیہان پانے کرنہِ۔ مےٚ دِژ أمِس بچس تہِ راتھ مثال۔ اکثر و بیشتر ڈاکٹر چھِ ونان، یہِ سگریٹ سموکنگ چھِ، یہِ ہسا چھُ کینسرُک باعث بنان۔ یہِ چھِ سٲری زانان، أسۍ بوزان چھِ أسۍ۔ وۄنۍ چھُ سوال، یُس تہِ کانٛہہ سموکر چھُ، أسۍ ہٮ۪کو ؤنِتھ، أمِس چھُ کینسر پیشنٹ؟ نہ۔ وجہ، یپٲرۍ ییٚلہِ تہِ لیکچر أسۍ بوزان چھِ، اَمِکۍ یِم زَن مُصیٖبت چھِ، تَتھ منٛز چھِ یہِ تہِ وَنان کینسر۔ واریاہ بیٚیہِ اَکھتُے چھِ یِم قٕسٕم وار تَمِکۍ وَنان، کۭتیٛاہ کینسر چھِ یِم اَمہِ سۭتۍ گژھان۔ مگر أسۍ ہٮ۪کو پرٛٮ۪تھ کٲنٛسہِ سموکرس ؤنِتھ کہِ یہِ چھُ کینسر پیشنٹ، تِکیٛازِ اَسہِ ووٚن ڈاکٹرن، یُس سموک کرِ، سُہ ہسا چھُ، تٔمِس چھُ کینسر گژھان۔ نہ، أسۍ ہٮ۪کو نہٕ ؤنِتھ۔ وجہ کیٛاہ چھُ؟ وجہ چھُ، اَتھ ہسا چھِ تشخیٖص پٮ۪وان پتہٕ کرٕنۍ، پتہٕ پٮ۪وان وٕچھُن، پتہٕ ڈِٹیکٹ یہِ کرُن، پٔزۍ پٲٹھۍ چھا أمِس گوٚمُت کِنہٕ نہٕ۔ اگر نہٕ گوٚمُت چھُس، تَتھ کیٛاہ اسباب چھِ؟ تَتھ نِش تہِ چھِ ڈاکٹرن نِش اسباب آسان۔ یِہوٚے ساینس چھُ پتہٕ أنٛدرٕ اسلامیاتس منٛز تہِ۔ یُس ساینس نہٕ یَس پتہ چھُ آسان، سُہ چھُ فوراً ونان، یُس تہِ سگریٹ اتھس کٮ۪تھ ہٮ۪تھ چھُ، یہِ چھُ کینسر پیشنٹ۔ سۄے دلیل چھُ یہِ دیٖنس منٛز کران۔ مثال دِژ مےٚ یہِ، یِژھ واضح، مےٚ چھُنہٕ باسان امہِ پتہٕ چھِ مزید واضح مثالہِ ہٕنٛز ضروٗرت کہِ حدیث شریف چھُ ونان، یُس تِتھِس، بہٕ ونہٕ وۄنۍ تمیُک مفہوٗم یہِ، یُس تِتھِس نفرس، یُس مُسلمان آسہِ، یُس تٔمِس کافر ونہِ، یہِ بنیو کافر۔ مگر امہِ باوجوٗد یہِ نفرن ووٚن، وۄنۍ ہٮ۪کو أسۍ یہِ فٲصلہٕ أمِس متعلق کٔرِتھ کہِ یہِ چھُ کافر، یہ ہر ایک کے بس کی بات نہیں ہے۔ بیٚیہِ سمجھِو ییٚتٮ۪ن بہٕ کیٛاہ چھُس وَنان۔ بہٕ چھُس نہٕ وَنان کہِ یہِ نفر ہٮ۪کون نہٕ أسۍ مُقرر کٔرِتھ کہِ یہِ چھُ کافر، مگر یہِ کۄم کرن، کر کرن، سۄ چھَنہٕ اَسہِ۔ وہ ہم، ایک تو ہم ہیں ہی نہیں، أسۍ چھِی نہٕ تِم کہِ أسۍ ہٮ۪کو سُہ فٲصلہٕ کٔرِتھ۔ تِکیٛازِ یہِ چھُ کٲنٛسہِ ہٕنٛدِ ایٖمانُک فٲصلہٕ کَرُن۔ یِتھ پٲٹھۍ أمۍ جُرُم کوٚر کہِ أمۍ ووٚن مُسلمانَس کافر، اَسہِ تہِ گٔژھ نہٕ سۄے وَنان گژھٕنۍ۔ روٗد مسلہٕ حدیث مبارکُک، تٔمِس شخصس دپو، 23 ؤرین ہٕنٛزِ پیغمبرانہٕ زندگی منٛز چھُنہٕ رسول اکرم صلی اللہ علیہ وسلم اکوے حدیث مبارک فرمومُت۔ یِتھ پٲٹھۍ ہُتھ میڈیکل ساینسس منٛز، تتہِ چھَنہٕ یِژٕے یٲژ کتھ کینٛہہ کہِ یُس سموک کرِ، تٔمِس گژھِ کینسر۔ تتہِ تہِ چھِ بجہِ بجہِ کتابہٕ تہٕ بجہِ بجہِ لایبریری۔ اس لیے عرض اوسُس بہٕ یہِ چیٖز کران، وۄنۍ ییٚلہِ یہِ تکلیٖف وٲلۍ سٕنٛز مےٚ مثال دِژ، یۄس تھوڑا تکلیٖف اوس، یُس دوا پھلہِ سۭتۍ ٹھیٖک گژھِ ہا، مگر ڈاکٹرن دوٚپ أمِس، ژٕ چھُکھ لا علاج، تٔمۍ ژھُن یہِ اَمہِ کھۄتہٕ بٔڑِس دٲدِس منٛز۔ شایدٕے نیرِ وۄنۍ یہِ اِنسان اَمہِ نااُمیدی ہٕنٛدِ بٮ۪مارِ منٛز، تِکیٛازِ نااُمیدی ہٕنٛز بٮ۪مٲرۍ ساروی کھۄتہٕ بٔڑ بٮ۪مٲرۍ۔ یِژھٕے ہِش طبابت، یِژھٕے ہِش ڈاکٹری چھِ واریاہ سٲنۍ مُسلمان بٲے کران۔ وۄنۍ کیٛاہ کرو أکِس عام اِنسانَس نِش گِلہٕ؟ یہِ چھُ ممبرن پٮ۪ٹھ تہِ لوٗکھ کھٔسِتھ کران یِہوٚے کٲم۔ مےٚ چھِ برونٛٹھ یہِ مثال دِژمٕژ، یَتھ ممبرس پٮ۪ٹھ تہِ چھِ مےٚ مثال دِژمٕژ۔ یہِ چھُ نہی عن المنکرس سۭتۍ یہِ کَتھ ٹچ کران۔ علامہ شنقیطی اوس مسجد نبویس منٛز اکھ مدرس اکھ، أمِس نِش آو اَکہِ وِزِ اکھ عالمِ دیٖن، یہِ چھُ محمد مختار الشنقیطی، یُس زن صاحب اضواء البیان محمد امین الشنقیطی چھُ، موریشسُک عالم، تٔمۍ سُنٛد فرزند۔ أمۍ سٕنٛدِس درسس منٛز کوٚر أکۍ شخصن سوال۔ سوال کوٚرُن کہِ مےٚ گوٚو اکھ گۄناہ، مےٚ حظ کوٚر تتھ توبہٕ، پتہٕ حظ گوٚو سُہ دُبارٕ سُہ گۄناہ، پتہٕ کوٚر مےٚ دُبارٕ توبہٕ، پتہٕ حظ گوٚو ترٛیٚیِمہِ لٹہِ یہِ گۄناہ، مےٚ حظ گوٚو وۄنۍ اشکال، بہٕ گوس أکِس عالمِ دیٖنس۔ عالمِ دیٖنس کوٚر مےٚ یہِ سوال، دوٚپمس، مےٚ حظ گٔے یِتھ پٲٹھۍ نویت، مےٚ ؤنۍتو وۄنۍ مےٚ کیٛاہ چھُ کرُن؟ عالمِ دیٖن چھُ مےٚ اورٕ جواب دِوان کہِ ژےٚ ہیٚکی نہٕ مغفرتھٕے گٔژھِتھ، چون توبہٕ کرُن یا نہ کرُن چھِ ہِشی کتھا۔ ییٚلہِ یہِ سوال بوٗز أمۍ عالمِ دیٖنن، محمد مختار الشنقیطی، اللہ تعالیٰ دِیِن تِمن اجر عظیم و ثواب جزیل، ییٚلہِ تِمو یہِ سوال بوٗز، تقریباً چھِ 3 منٹن تِم ودان، کٕہٕنۍ کتھٕے چھِنہٕ تِم کران۔ ییٚلہِ وۄنۍ ودنہٕ اندرٕ یِم رُکے، امہِ پتہٕ چھِ فرماوان تِم اتھ سوالس، فرماوان چھِ، مےٚ نسا چھُنہٕ یہِ فکرِ تران کہِ أسۍ کۄم چھِ تِم یِم زن اللہ تعالیٰ سٕنٛدۍ تِم رحمتٕکۍ دروازٕ بنٛد کرو، یِم اللہ تعالیٰ ہن پانہٕ یَلہٕ تھٲوۍ۔ یُس توبہٕ کِس دروازس متعلق رۄبن فرموو، شخصس متعلق فرمووُن، یوٚتام ژےٚ موتٕچ گرٛٮ۪کھ لگی، توٚتام ہٮ۪ککھ ژٕ توبہٕ کٔرِتھ۔ بہٕ کُس چھُس امہِ برونٛٹھ أمِس یہِ توبہٕ بنٛد کرن وول؟ دُنیاہس متعلق فرمووُن، ییٚمہِ دۄہ آفتاب مغرب کِنۍ کھسہِ، توٚتام ہیٚکِو تُہۍ توبہٕ کٔرِتھ۔ بہٕ کُس چھُس سُہ توبُک دروازٕ تَمہِ نِش پانہٕ وۄنۍ چھُنہ طریٖقہٕ، بہٕ کُس چھُس سُہ توبُک دروازٕ بنٛد کرن وول؟ اَسہِ چھُ تگان بیٚیَن پٮ۪ٹھ بَرسُن، الحمدللہ تِم ٲسۍ پانس متعلق یِم، بہٕ کُس چھُس سُہ دروازٕ بنٛد کرن وول؟ یہِ چھُ عالمانہٕ اسلوب آسان۔ اَمہِ پتہٕ چھِ اسلافن ہٕنٛدۍ تِم کلام بیان کران کہِ تِم کِتھ پٲٹھۍ ٲسۍ دپان کہِ عالمس تہٕ جاہلس درمیان چھُ علم کِس بارس منٛز بوٚڑ فرق یہِ کہِ عالم چھُ لوٗکن اللہ تعالیٰ سٕنٛدِ رحمتٕچ اُمید دِوان، مگر جاہل چھُ لوٗکن اللہ تعالیٰ سٕنٛدِ رحمت نِش اکثر و بیشتر نااُمید کران۔ أتھۍ پٮ۪ٹھ کوٚر تِمو اختتام اَمہِ سوالُک جواب۔ اس لیے یُس زن مسلہٕ چھُ بُنیٲدی، یُس اَسہِ تُل النہی عن المنکر کِس بارس منٛز، سَن کہِ ییٚمہِ ساتہٕ کانٛہہ اِنسان کُنہِ مُنکرس منٛز چھُ، چانہِ نصیحت کرنہٕ سۭتۍ اگر نہٕ ژےٚ اسلوب تہٕ طریٖقہٕ کار اوسُے، سُہ ما گژھِ اَمہِ کھۄتہٕ بٔڑِس مُنکرس منٛز مُبتلا؟ نمبر 1۔ نمبر 2، بعضے چانہِ جاہلانہٕ اسلوبہٕ سۭتۍ ما کرِ سُہ دیٖنسٕے اَنٛد ہٮ۪تھ چھُٹی؟ تُہۍ گٔژھِو، کٔرِو اکھ سروے اکھ۔ سروے کٔرِو بچن منٛز۔ یِمن بچن متعلق أسۍ اکثر آز چھِ یِم طعن دِوان، ہے، یِم حض چھِ دیٖنہٕ نِش باغی، یِم حض چھِ دیٖنن نِش نفرت گٔمٕژ، دوٗریمٕتۍ وغیرہ وغیرہ۔ نہ أسۍ عام پٲٹھۍ وَنان، یِم چھِ بازرن منٛز آسان نژان، پارکن منٛز آسان نژان، کٔرِو تِمن سۭتۍ کتھ باتھ، بِہِو تِمن سۭتۍ، پتہٕ بوٗزِو۔ پتہٕ پرٛژھِو تِمن، تِمن پرٛژھِو تُہۍ، تُہۍ کیازِ دیٖنس نِش، کیازِ چھِو تُہۍ دوٗران؟ اکھ سبب یُس تِم ونان، کٔرِو سروے، ییٚتہِ چھِ کران الحمدللہ واریاہ، کینٛہہ بچہِ چھِ کران محنت، تِم چھِ پرٛژھان لوٗکن سوال، عام انسانن، وٕچھان کہِ أسۍ کتنس چھِ کھڑا، اکھ ہٮ۪س دِوان اَسہِ۔ أسۍ ہے یوٗتاہ ایڈوانسمنٹُک دعویٰ چھِ کران، اَسہِ چھِ نٮ۪بر بیسِکس آسان، ارکانِ دیٖن چھِنہٕ اَسہِ آسان پتہ۔ یعنی دیٖنٕکۍ پانٛژھ تھم، یہِ تہِ چھَنہٕ پَیی آسان۔ یہِ چھُو تُہۍ وٕچھان تہٕ تِم بوزان انٹرویو اَتھ فیس بُکَس پٮ۪ٹھ، باقین یَتھ پٮ۪ٹھ۔ اس لیے اَمہِ پَتہٕ پرٛژھان، اسلام گوٚو کیٛاہ؟ مومِن کَس وَنو؟ مُتقی کیٛاہ گوٚو؟ کِہیٖنۍ چھَنہٕ پَتہ آسان یِم چیٖز۔ گوٚو، تِم چھِ اَسہِ ہٮ۪س بیدار کران۔ أتھۍ منٛز چھِ بیٛاکھ اَکھ محنتٕچ ضروٗرت۔ سُہ گوٚو، یہِ بَچہِ یا أزیُک جوان کیٛازِ چھُ دیٖنہٕ نِش دوٗران؟ ییٚلہِ تُہۍ اکھ، مطلب، تُہۍ اتھ پٮ۪ٹھ نیرن تۄہہِ واریاہ چیٖز۔ یِمو واریاہو اسبابو منٛز نیرِ تۄہہِ اکھ سبب، تتہِ آسہِ تِمن لوٗکن نِش دیٖندارن متعلق شکایت۔ شکایت کیٛاہ آسہِ؟ شکایت آسہِ یہِ کہِ یِم حض چھِ، تِہنٛدۍ الفاظ ہٮ۪کان مختلف ٲسِتھ۔ یِم حض چھِ ٹیٚٹھۍ آسان، یِم حض چھِ انٹالرنٹ آسان، یِم نہ حض چھِنہٕ کٲنٛسہِ ہُنٛد بوزٲنی، یِم حض چھِ ججمنٹل آسان، یِم نہ حض چھِنہٕ کٲنٛسہِ اسلامس منٛز جایی دِوان۔ عام چھُس بہٕ بوزان پٔرمٕتٮ۪ن لیٖکھمٕتٮ۪ن نِش یہِ لفظ ججمنٹل۔ پتہٕ ییٚلہِ پرٛژھان، یہِ کیٛاہ گوٚو ججمنٹل؟ دوٚپُکھ، تُہۍ وٕچھِو، تُہۍ چھِو فوراً، تِم چھِ اَسہِ وَنان، یعنی یِم تُہۍ دیٖنَس سۭتۍ وابستہٕ چھِو آسان، تِہِنٛدٮ۪ن لفظن منٛز دیٖنٕکۍ ٹھیکہٕ دار چھِو آسان بَنیمٕتۍ، تُہۍ ہسا چھِو فوراً لوٗکَن پٮ۪ٹھ، تۄہہِ چھِ کَرٕنۍ محنت۔ ڈاکٹرس چھُنہٕ صرف یہِ فٲصلہٕ دیُن، یہِ بٮ۪مار چھُ کیٛاہ تہٕ یہِ کَتھ کیٹیگری منٛز گژھِ کھڑا۔ تٔمِس چھِ کوٗشِش کَرٕنۍ أمِس علاجٕچ۔ یُس صرف کلاسِفاے کَرِ لوٗکَن، یہِ چھُ ییٚمہِ نوعیتُک، یہِ چھُ ییٚمہِ، سُہ چھُ ریسرچُک ٹاپِک آسان الگ۔ اکھ نفر چھُ، أمِس چھُ دود کانٛہہ، یہِ کَتھ کیٹیگری منٛز گژھِ کھڑا، أمِس سۭتۍ کُس، سُہ چھُ تٔمِس پَتہ، سُہ چھُ تٔمِس سبجکٹس منٛز ہیٚچھناونہٕ یِوان۔ بیٚیہِ یہِ کَتنَس گژھِ فِٹ، سُہ چھُ ریسرچُک ٹاپِک۔ ییٚتنَس چھُ ضروٗرت علاج کَرُن بٮ۪مارَس۔ مگر کران کیٛاہ چھِ؟ کران چھِ ہُم ریسرچٕچ کامہِ أمِس پٮ۪ٹھ۔ یِہوٚے معاملہٕ چھُ دیٖنہٕ کِس بارس منٛز تہِ گژھان۔ سُہ ججمنٹل لفظ چھُ، گٔژھِو بوٗزِو تُہۍ۔ فوراً چھُ آسان، اَسہِ وٕچھ کانٛہہ نفر، اَمہِ پتہٕ وٕچھ، أسۍ چھِ فوراً أمِس پٮ۪ٹھ فٲصلہٕ بیٚہان۔ فوراً، نہ جان، شروع، ہیٚرِ پٮ۪ٹھ چھِ، شروع چھِ أسۍ کران مُرتد پٮ۪ٹھ یا زِندیٖق پٮ۪ٹھ۔ زِندیٖقس پٮ۪ٹھ، مُرتدس پٮ۪ٹھ چھِ أسۍ شروع کران۔ اَسہِ چھُ ساروی کھۄتہٕ گۄبان کٲنٛسہِ بیٚکِس مُسلمانس مُسلمان وَنُن۔ گٔژھِو وٕچھِو۔ تہٕ پانس خٲطرٕ چھِنہٕ أسۍ، اتقى المتقین لفظ چھُ ٹھیٖک وَنُن۔ اتقى المتقین گوٚو تمام پرہیزگارن ہُنٛد سردار۔ تَمہِ بۄن چھِنہٕ أسۍ دوٚیِم لفظ مُتقی قبوٗل کرنہٕ خٲطرٕ چھِنہٕ أسۍ تیار۔ کانٛہہ زن دَپہِ، تُہۍ حض چھِو مُتقی، گوٚو پرہیزگار۔ دَپو، اَتھ منٛز تہِ گٔے میٲنۍ گُستٲخی۔ أمِس ہسا وَنان اتقى الاتقیاء، یعنی پرہیزگارن منٛز ساروی کھۄتہٕ بوٚڑ پرہیزگار۔ تَمہِ بۄن چھِنہٕ أسۍ پننِس بارس منٛز بوزنہٕ خٲطرے تیار۔ بیٚیِس چھِنہٕ أسۍ، یَتھ أسۍ وَنان چھِ نا سُہ نام نہاد یا ناوُک مُسلمان وننہٕ خٲطرٕ تیار۔ حالانکہ بعضے چھُ سُہ سانہِ کھۄتہٕ بے شُمار تھٔدۍ درجات آسان تھاوان، یُس زن نوٚن تہِ چھُ آسان، مگر تَمہِ باوجوٗد چھِنہٕ أسۍ تھاوان۔ أسۍ کُس علاج کرو؟ اوے کِنٮ۪تھ چھُ یہِ فن نہی عن المنکر۔ اتھ فنس چھےٚ زاننٕچ ضروٗرت۔ ییٚلہِ یہِ سارنٕے آسہِ ہا تگان، تیٚلہِ کتہِ آسہِ ہا یتھ اُمتس منٛز یا عالمس منٛزٕے کتہِ آسان منکرات تیٚلہِ؟ ییٚلہِ ییٖتۍ اربہٕ باد مُسلمانن آسہِ ہا یہِ نہی عن المنکرُک فن، پتہٕ آسان تِم سٲری کران، سُدھار کوٗتاہ آسہِ ہا گژھان؟ تُہۍ وٕچھِو محنت، پتہٕ وٕچھِو رِزلٹ اُلٹہٕ یتھ زمانس منٛز۔ یہِ چھُ بوٚڑ بارٕ ثبوٗت کہِ محنت چھِ غلط گژھان۔ عام پٲٹھۍ چھِ محنت غلط گژھان۔ محنت چھِ گژھان، مگر عام پٲٹھۍ چھِ غلط گژھان۔ تِمن افرادن ہٕنٛز چھِ کٔمی، یِمن نِش أسۍ بیٚہمو۔ اکھ نفر چھُ، یہِ چھُ 100% منکراتن منٛز، معصیتن منٛز، یہِ وۄتھِ ہا پتہٕ اَتہِ تھوڑا کینٛہہ اثر ہٮ۪تھ، نہ، انشاءاللہ بہٕ چھُس غلط۔ پانس متعلق سونٛچہِ ہا بہٕ چھُس غلط، أمِس گژھِ ہا احساس و ادراک، پتہٕ دَپہِ ہا، وۄنۍ تُلہٕ بہٕ قدم، انشاءاللہ 100 منٛز توتہِ اکھ پونٛسہٕ کرٕ بہٕ سُدھار۔ مگر سانیو مجلسو منٛز ییٚلہِ نیران چھُ بوزن وول، سُہ چھُ نیران ونن وول چھُ غلط۔ جماعت چھِ غلط، مےٚ چھِ وَتھ لٔجمٕژ غلط۔ یی رِزَلٹ ہٮ۪تھ چھُ سُہ نیران اَسہِ نِش۔ تِکیٛازِ ییٚلہِ سُہ سون اسلوٗب چھُ وٕچھان، سون طریٖقہٕ کار وٕچھان۔ اس لیے یُس اِنسان دَپہِ، بہٕ چھُسٕے نہٕ ڈاکٹر، بہٕ بیٚہمہٕ ژھۄپہٕ کٔرِتھ، الحمدللہ۔ مگر یُس اِنسان بَنہِ ڈاکٹر، یہِ چھُ شرعی قاعدٕ تہِ، من تطبب بغیر طب فهو ضامن۔ یُس علاج کرِ علمہٕ ورٲے، سُہ چھُ ضامن، ذمہٕ دار۔ یعنی اگر قتل گژھِ، سُہ چھُ قاتل سٕنٛدِس زُمرس منٛز۔ یُس ڈاکٹر آسہِ، معالج آسہِ، اگر کانٛہہ نفر تٔمۍ سٕنٛدِ باعث مرِ، یہِ کرنہٕ سٹڈی، أمۍ سٕنٛز چھا اتھ منٛز لاپروٲہی کِنہٕ نہ۔ أسۍ ہٮ۪کو نہٕ فوراً ؤنِتھ یہِ چھُ قاتل، مگر یُس اِنسان چھُیی نہٕ اَمہِ فنُک، سُہ کرِ علاج، نفر موٗد، یہِ چھُ قاتل۔ یہِ چھُ شرعی اصوٗل۔ یِتھَے پٲٹھۍ یِم لوٗکھ سانیو اَتھو دیٖنہٕ نِش چھِ دوٗران، أسۍ چھِ مُجرِم تَتھ بارَس منٛز، تِکیٛازِ أسۍ چھِ لوٗکَن ہُنٛد ایٖمان غرق کران۔ بیٚیہِ چھِ أسۍ تِمن تہٕ دیٖنس درمیان بیریَر بنان، یہِ حظ اکھ آڑ بنان، رُکاوٹ بنان۔ سُہ جُرم قیامتس منٛز کیٛاہ دِمو أسۍ تتھ جواب؟ اس لیے ضروٗرت چھِ نہی عن المنکر سمجھنٕچ۔ وۄنۍ روٗد یُس امیُک گۄڈٕنیُک مسلہٕ چھُ، دۄن کتھن ہٕنٛدِس بارس منٛز روٗزِو تُہۍ مطمئن۔ نمبر 1، اُمت مسلمہ چھےٚ عام منکراتن ہٕنٛدِس منکر آسنس پٮ۪ٹھ متفق۔ اُمت مسلمہ چھےٚ عام، یعنی عام ییٚلہِ بہٕ ونان چھُس، أسۍ ہٮ۪کو ؤنِتھ یہِ، مطلب، 90زن منٛز اَمِچ پٔرسنٹیج، یعنی 90% کھۄتہٕ زیادٕ چھِ اُمت مسلمہ متفق کُنہِ چیٖزس پٮ۪ٹھ کہِ یہِ چھُ منکر، یہِ ہسا چھُ غلط۔ منکر چھِ ونان ما انکرہ الشرع، یتھ شریعتن کوٚر انکار۔ گۄڈٕ گژھِ نا لفظ تہِ پتہ آسُن۔ منکر تہٕ منکر، یِم چھِ زٕ لفظ۔ منکر گوٚو یُس انکار کرن وول آسہِ۔ کیٛازِ؟ وۄنۍ ییٚلہِ ہیٚچھنُے چھُ، تیٚلہِ ہیٚچھو شروٗع پٮ۪ٹھ، بُنیادٕ پٮ۪ٹھٕ۔ انکار چھُ تُہۍ زانان، نیگیٹ کرُن کانٛہہ چیٖز، نہ مانُن کانٛہہ چیٖز، کُنہِ دَپُن نہ، یہِ چھُنہٕ صحیح یا یہِ چھُنہٕ۔ یَتھ منٛز یہِ نفی یِوان چھُ، اَتھ چھِ وَنان انکار۔ یُس یہِ کرِ، تٔمِس چھِ وَنان منکر۔ یَتھ کرو، تَتھ چھِ وَنان منکر۔ أسۍ چھِنہ وَنان بعضے کانٛہہ شخصَس متعلق، ہے، یہِ حظ چھُ گوٚمُت منکر اَمیُک۔ منکر یعنی یہِ چھُنہٕ یہِ مانان۔ گوٚو منکر گوٚو نہ مانن وول، انکار کرن وول۔ یتھ وۄنۍ انکار کرنہٕ یی، تتھ چھِ ونان منکر۔ ییٚلہِ أسۍ شریعت اسلامیس منٛز چھِ ونان منکر، یہِ چھُنہٕ سُہ آسان یتھ ژٕ تہٕ بہٕ ونو منکر۔ یہِ چھُ آسان سُہ یتھ شریعتن گۄڈے ووٚن منکر۔ تہِ کیٛاہ مطلب گوٚو؟ تہِ مطلب گوٚو یہِ کہِ بعض دفعہ چھُ کُنہِ چیٖزس آسان شریعتن گۄڈے ووٚنمُت منکر۔ مگر المیہ چھُ یہِ، واریاہن وجوہاتن ہٕنٛدِس بُنیادس پٮ۪ٹھ چھِنہٕ أسۍ تتھ منکر ونان۔ بہٕ دِمہٕ لۄکٕٹ مثال۔ ییٚلہِ أسۍ اسلامس منٛز أژِتھ ساروی کھۄتہٕ بڑِ منکرٕچ کتھ کرو، یتھ ربن پانے فرمو، "ان الشرک لظلم عظیم"۔ یتھ رسول اکرم صلی اللہ علیہ وسلم فرمو، "الا انبئکم باکبر الکبائر"، بہٕ دِمو نا تۄہہِ تمام بڑیو گۄنہو منٛز ساروی کھۄتہٕ بڑٮ۪ن ہٕنٛز گۄنہن ہٕنٛز خبر؟ بلا یا رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ نہ حظ، دِیِو حظ، فرمٲیِو حظ۔ گۄڈٕنیُک فرمووُکھ، الاشراک باللہ، کہِ شرک۔ شرک چھُ اُمت مسلمہس منٛز، ییٚلہِ أسۍ پتہٕ منکراتن ہٕنٛز کتھ کرو، نمبر 1۔ وۄنۍ روٗد مسلہٕ، گوٚو یہِ چھُ سُہ منکر یُس شریعت اسلامیس منٛز چھُ نمبر 1۔ وۄنۍ ییٚلہِ أسۍ اُمت مسلمہس منٛز یِمو، اُمت مسلمہس منٛز ییٚلہِ شرکہٕ کِس بارس منٛز أسۍ سٹینڈٕچ کتھ کرو، گۄڈٕنیتھ چھُ سون حال ونان کہِ یہِ چھُ اختلٲفی منکر۔ حال سون ونان، مسلمانن ہُنٛد۔ یعنی أسۍ چھِ دپان بعضے شرک چھُ غلط، کانٛہہ چھُ عملہِ سۭتۍ ونان شرک چھُ صحیح۔ گوٚو اسہِ کوٚر پننہِ حالہٕ سۭتۍ، عملہِ سۭتۍ بنوو اسہِ شرک تہِ اختلافی منکر، یُس کتاب و سنتس منٛز گۄڈنِکِس نمبرس پٮ۪ٹھ منکر اوس۔ نمبر 1۔ نمبر 2، بعض لوٗکو دوٚپ شرکسٕے یہِ چھُ توحیٖد۔ توے چھِ تِم آسان لیکھان، حظ، چھُ مےٚ ووٚنمُت پتھ کُن تہِ تۄہہِ، سۄ چھِ آسان مجلس شرکٕچ، پتہٕ چھُ فوٹوَس تلہٕ کنہِ آسان لیکھِتھ فرزندانِ توحید کا اجتماع۔ گوٚو تِم چھِ تتھ شرکس دِوان توحیٖدُک ناو۔ یہِ چھُ دیٖنہٕ چٮ۪ن بڑٮ۪ن بڑٮ۪ن جُرمن منٛز اکھ ساروی کھۄتہٕ بوٚڑ جُرم، کہِ انسان کرِ دیٖنٕچ حقیٖقتے بدلاونٕچ کوٗشش۔ اکھ گوٚو تٔمِس دپو، یہِ چھِ حظ، سُہ آسہِ غلطس پٮ۪ٹھ، دپوس، یہِ چھِ حظ غلط، دپہِ، آ، بِلکُل، یہِ حظ چھُ غلط۔ دُعا کٔرِو، اللہ تعالیٰ کٔرِن اصلُک ہدایت۔ بیٛاکھ گوٚو یہِ کہِ سُہ دپہِ، یی چھُ حق، یہِ سورُے دُنیا یا یہِ قرآن و سنت ونان تہِ سورُے چھُ نعوذ باللہ باطل۔ یہِ چھُ منکر کھۄتہٕ بوٚڑ منکر آسان، یُس منکرس معروف ونہِ۔ وۄنۍ یُس کُنہِ چیٖزس ونہِ یہِ چھُ توحیٖد، وۄنۍ کتھ یُس ساروی کھۄتہٕ بوٚڑ منکر آسہِ، یہِ کوٗتاہ بوٚڑ بارٕ مُصیٖبت گژھِ آسُن۔ توے کِنۍ ییٚلہِ أسۍ ونان چھِ منکر، اچھا، وۄنۍ ییٚلہِ اتھ آسہِ ونان یہِ چھُ توحیٖد، تمیُک مطلب گوٚو أمۍ سُنٛد فوکس، أمۍ سُنٛد زور، أمۍ سٕنٛز محنت، أمۍ سُنٛد عمل، یِتھ پٲٹھۍ الحمدللہ یتھ جماعتس، یعنی یِم مےٚ ییٚتنس حاضریٖن چھُ، کہِ الحمدللہ مےٚ چھِ پَیی یی کہِ سٲری چھِ توحیٖد، تمِچ اہمیت زانان، تمِچ افادیت زانان، کوٗشِش کران کہِ أسۍ سمجھہو، بیٚیہِ کرہو اتھ پٮ۪ٹھ عمل پیرا سپدنٕچ کوٗشِش۔ یِتھ پٲٹھۍ اسہِ چھُ، یتھ أسۍ ونو، زُو کھۄتہٕ ٹوٹھ توحیٖد، یِتھے پٲٹھۍ چھُ نفرس زُو کھۄتہٕ ٹوٹھ شرک۔ وۄنۍ ییٚلہِ یہِ حالت آسہِ، کیٛاہ امہِ ساتہٕ ونوٕ أسۍ لُکن ہٕنٛدِس فٲصلس پٮ۪ٹھ ترٛاوو یہِ؟ پتہٕ ونہِ کانٛہہ نفر قبرِ برونٛٹھ کنہِ سجدٕ، اتھ حظ چھُ، یہِ چھُ اختلاف، کینٛہہ ونان اتھ معروف، کینٛہہ ونان منکر، مانو 50-50 منٛز تھاوو یہِ۔ کیٛاہ یی چھا فٲصلہٕ منکرس متعلق؟ نہیں، فٲصلہٕ چھُ کتاب و سنتُک فٲصلہٕ۔ اس لیے منکر ییٚلہِ أسۍ ونان چھِ، منکر ونو تتھ یس قرآن کریمن ووٚن منکر، بیٚیہِ یتھ منکر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے یہِ چیٖز گژھِ اسہِ منکرس متعلق واضح آسُن۔ امہِ پتہٕ چھُ وۄنۍ مےٚ کوٚر عرض گۄڈٕنِچ کتھ منکر کِس بارس منٛز کہِ امت مسلمس منٛز چھِ عام پٲٹھۍ منکراتن ہٕنٛدِس منکر آسنس پٮ۪ٹھ اتفاق۔ یُس یہِ اتفاقٕچ کتھ چھُس بہٕ کران، یہِ چھُس بہٕ علماہن ہٕنٛز، اہلِ علمن ہٕنٛز کتھ کران۔ یُس بے خبر آسہِ، یُس جہالتن وولمُت آسہِ، غٲرن ہٕنٛدِس طریٖقس منٛز یُس تمہِ کہِ تتھ گندگی منٛز ہٮ۪نہٕ آسہِ آمُت، یُس بیٚیہِ آبٲیی اجدٲدی تقلیٖدس منٛز، تمہِ کِس پرستش منٛز، گمرٲہی منٛز ہٮ۪نہٕ آسہِ آمُت، تٔمۍ سُنٛد اختلاف چھُنہٕ تتھ منٛز شُمار۔ البتہ اگر کانٛہہ عالم علمی دلیٖل پٮ۪ٹھ اختلاف کرِ، توے دوٚپ مےٚ کہِ عام منکراتن پٮ۪ٹھ چھُ اتفاق۔ گوٚو کینٛہہ چیٖز چھِ تِم یتھ منٛز شریعتس منٛز علماہن درمیان دلیٖلن ہٕنٛدِس بُنیادس پٮ۪ٹھ چھُ آسان اختلاف۔ دوٚیِم مسلہٕ یُس زن اسہِ ذہن نشیٖن چھُ کرُن، سُہ گوٚو منکر کِس نکارت کِس فرضیتس پٮ۪ٹھ تہِ چھُ امتس اتفاق۔ یعنی یِتھ پٲٹھۍ یہِ چھُے ژےٚ فرض کہِ ژٕ ترٛاو غلط، یہِ چھُے فرض، ژٕ کر صحیح، یہِ چھُ فرض۔ یِتھے پٲٹھۍ چھُ فرض ییٚلہِ ژٕ منکر وٕچھکھ، ژٕ گژھکھ اتھ نکارُن، ژٕ گژھکھ دپُن یہِ چھُ غلط۔ یہِ غلط اتھ ونُن، یہِ چھُ فرض۔ یِہوٚے چھُ انکارِ منکر۔ اتھ غلط ونُن، یہِ چھُ فرض۔ امہِ کِس فرضیتس پٮ۪ٹھ تہِ چھُ اتفاق، الحمدللہ۔ وۄنۍ چھِ امہِ پتہٕ تفاصیٖل۔ تفاصیٖل چھُ، مےٚ چھُ وۄنۍ اتھ کرُن انکار۔ بہٕ کِتھ پٲٹھۍ کرٕ؟ نمبر 1۔ نمبر 2، کہِ یُس یہِ انکار کِس بارس منٛز میانہِ خٲطرٕ درجات چھِ، تِم درجات کیٛاہ چھِ مےٚ شریعتن تھٲومٕتۍ؟ نمبر 3، یہِ انکار کرنہٕ خٲطرٕ چھِ مےٚ کینٛہہ چیٖز ضروٗرت، برابر تِتھے پٲٹھۍ یِتھ پٲٹھۍ ڈاکٹر صٲبس چھُ علاج کرُن، أمِس چھِنہ واریاہ ٹوٗلز آسان اَمِکۍ علاجٕکۍ۔ أمِس زن دپو ژٕ وٕچھ تپھ، بعضے وٕچھ سُہ اتھٕ سۭتی، اور بعضے چھِ دپان تھرمومیٖٹر تہِ چھُ کرُن استعمال۔ یِتھے پٲٹھۍ چھِ آلات اتھ، ٹوٗلز اتھ۔ قرآن و سنتس اندر تہِ چھِ اَسہِ ٹوٗلز دِنہٕ آمٕتۍ۔ وۄنۍ چھِ تِم ٹوٗلز، یِم چھِ، تِم چھِ معنوی، تِم چھِ ذہنی، تِم چھِنہٕ حِسی کینٛہہ کہِ بہٕ تُلہٕ اَتھس کٮ۪تھ۔ مےٚ چھِ دوٗربیٖن لاگٕنۍ وغیرہ، مےٚ چھُ پریشر وٕچھُن مِشیٖن سۭتۍ۔ نہ، ییٚتہِ چھِ مےٚ معنوی ٹوٗلز، یِمن أسۍ وَنان چھِ معنوی ہتھیار۔ معنوی ہتھیار گٔے تِم، یِمن ہُنٛد تعلق ذہنس سۭتۍ چھُ، دِل و دٮ۪ماغس سۭتۍ چھُ، أکِس اِنسان سٕنٛدِس سونٛچس تہٕ فِکرِ سۭتۍ چھُ۔ تِمے ٹوٗلز چھِ یِوان دِنہٕ یِمن دیٖنی ادارن منٛز۔ مگر پتہٕ چھُ یہِ چیٖز کہِ پتہٕ کُس اِنسان کرِ کوٗتاہ تَتھ سۭتۍ وفا۔ تہٕ بہرحال ضروٗرت چھِ انشاءاللہ کہِ یُس زن یہِ انکارِ منکرُک یُس یہِ فن چھُ، یہِ چھُ اَسہِ ہیٚچھُن۔ وۄنۍ کانٛہہ شخص دَپہِ، اَتھ پتہٕ کنہِ کیٛاہ چھُ اَسہِ فٲیدٕ؟ بہٕ کرٕ أتھۍ پٮ۪ٹھ وۄنۍ اختتام۔ کانٛہہ دَپہِ، یُس تُہۍ وَنان چھِو، یُس یہِ فن چھُ، اَتھ فنس پتہٕ کنٮ۪تھ کیٛاہ چھُ فٲیدٕ؟ اَتھ چھِ واریاہ فوائد۔ تِمن منٛز چھُ اکھ فٲیدٕ یہِ کہِ ییٚلہِ أسۍ یہِ زانو، اَسہِ چھِ بطورِ عام مُسلمان، "كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر"۔ بطورِ عام مُسلمان تہِ چھِ اَسہِ پٮ۪ٹھ، پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ ذِمہٕ دٲری سُہ رُکاوِ غلطہٕ نِش۔ ییٚلہِ تہِ چھُ نکاح گوٚو نفرس، أمِس چھِ بٲژس متعلق تہِ نہی عن المنکرٕچ ذِمہٕ دٲری۔ تتھ کُس دِیہِ آخرتس منٛز جواب؟ بچہِ سوٗزِس اللہ تعالیٰ ہن، أمِس چھِ بچن متعلق تہِ نہی عن المنکرٕچ ذِمہٕ دٲری۔ تتھ کُس دِیہِ رۄبس نِش جواب؟ یِم أمِس سۭتۍ قرابت دار چھِ، "أنذر عشيرتك الأقربين"، بیٚنہِ، بٲے، پِتٕر، پۄپھ، ماس، مام، پتہٕ ہمسایہِ، پتہٕ دوست، یِمن سۭتۍ أمِس وۄتھُن بِہُن، تِمن متعلق چھِ أمِس نہی عن المنکرٕچ ذِمہٕ دٲری۔ تتھ کُس دِیہِ جواب؟ تتہِ نَسَن کِتھ پٲٹھۍ کرِ یہِ نہی عن المنکر؟ بیٚیہِ چھُ یژھان، بہٕ حض چھُس ثواب زینان، چوٗنٛکہِ اللہ تعالیٰ ہن یِتھ پٲٹھۍ رِزق بٲگروو، تِتھے پٲٹھۍ بٲگرووُن پنُن فضل تہِ مُختٔلِف عملن منٛز۔ کٲنٛسہِ اِنسانس چھُ خۄش گژھان، بہٕ پرٕ نفل سٮ۪ٹھاہ، بیٚکِس اِنسانس چھُ خۄش گژھان، بہٕ کرٕ ہا لوٗکن نصیحت۔ یہِ چھِ اکھ بٔڑ عظیٖم عبادت۔ حدیث مبارک اوسُس بہٕ وٕچھان، وۄنۍ چوٗنٛکہِ یِم سٲری بیانات یِن آیندٕ، تتھ منٛز فرمان رسول اکرم صلی اللہ علیہ وسلم کہِ یُس اِنسان، "إن من أمتي"، علامہ البانی رحمۃ اللہ چھُ صحیح الجامعس منٛز صحیح قرار دِوان، فرمان، میانہِ اُمت اندر چھِ قومن اکھ جماعت، "يؤتون مثل أجور أولهم ينكرون المنكر"۔ تِم ہسا یِن اول، یعنی اسلاف، صحابہ کرام رضی اللہ عنہمن ہٕنٛدۍ پٲٹھۍ مٔزوٗرۍ تہٕ اجر و ثواب دِنہٕ۔ فرمان کتھ پٮ۪ٹھ؟ فرمان، "ينكرون المنكر"، تِم آسن انکارِ منکر کران۔ گوٚو، یہِ چھےٚ لۄکٕٹ عبادت، عظیٖم عبادت چھےٚ یہِ، انکارِ منکر کرُن۔ مگر پتہٕ چھُ سُہ، اچھا، دوٚیِم چیٖز، عالمس منٛز گوٚژھ یُن سُدھار۔ أسۍ چھِ بحیثیت اُمت سٲری اَمِکۍ مُکلف، اَسہِ چھِ ذِمہٕ دٲری۔ گوٚو، اَتہِ نَسَن تہِ چھِ اَسہِ یہِ فن زاننٕچ ضروٗرت۔ نمبر 2 چھِ زاننٕچ ضروٗرت، یُس انکارِ منکر، مثال یِتھ پٲٹھۍ یَتھ ممبرس پٮ۪ٹھ بہٕ چھُس بِہِتھ، اگر بہٕ وۄنۍ تۄہہِ کُنہِ تِتھِ کتھِ ہُنٛد حُکُم دِمہٕ یُس غلط آسہِ، یا تہٕ وۄتھِ ییٚتی نفر، تٔمِس پزِ وۄتھُن، نتہٕ یی فوراً نمازِ بعد دپہِ، نہ حض، یہِ حض تۄہہِ یہِ ووٚنوُ، یہِ نہ حض چھُنہٕ صحیح کینٛہہ۔ یِتھے پٲٹھۍ اگر بہٕ منع کُنہِ چیٖزٕ نِش کرٕ، چاہے سُہ منع کرُن غلط آسہِ یا تمیُک طریٖقہٕ غلط آسہِ، اتھ بارس منٛز تہِ ہیٚکہِ یہِ نفر مےٚ رُکٲوِتھ تہٕ سُدھٲرِتھ۔ گوٚو، یُس سٲنِس اُمتس منٛز یُس چیٖز گژھان چھُ نہی عن المنکر کِس بارس منٛز، اگر اتھ منٛز کینٛہہ أسۍ فٲیدٕ بجایہِ نۄقصانٕے چھِ کران، ثوابہٕ بجایہِ چھِ گۄنہٕے کران، صلاح بجایہِ چھِ فسادٕے پھٔہلاوان، تتھ بارس منٛز تہِ چھِ أسۍ مُکلف تہٕ ذِمہٕ دار۔ أسۍ وٕچھو، دٲدِس کتہِ نَسَن چھُ جڑ۔ مےٚ وَنیو اَکہِ وِزِ، بس، چوٗنٛکہِ معذرت خواہ چھُس بہٕ، کانٛہہ کَتھ چھِ واریاہ اہم یاد پٮ۪وان، اَمہِ موٗجوٗب چھُ کلام طویل گژھان۔ مےٚ وَنیو اَکہِ وِزِ، یُس یہِ وٕنکیٚنَس، مطلب، حرمینن ہٕنٛدٮ۪ن حُکمرانن ہٕنٛدِس بارس منٛز چلان چھُ عالمس منٛز، ییٚتھۍ ممبرس پٮ۪ٹھ کرے مےٚ یہِ کَتھ، مگر تَمہِ ساتہٕ آو الحمدللہ سارنٕے سمجھ تہٕ شاید پرُژھ نہٕ کٲنٛسہِ تَوَے سوال۔ مےٚ دَپیو، یُس یہِ أزیُک عداوت تہٕ بغض تہٕ حسد چھُ، اَتھ چھِ روٗٹس بغضِ صحابس اندر۔ الحمدللہ شاید آو سارنٕے سمجھ، تِمو کوٚر نہٕ توے سوال۔ مگر بہٕ اوسُس دپان، کینٛہہ ٹھوس پروف، الحمدللہ مےٚ نِش چھُ بحیثیت طالب علم، یُتھ کہِ مےٚ نِش راتھ ووت اکھ ویٖڈیو کلپ۔ تۄہہِ منٛز تہِ آسہِ اکثرو وٕچھمٕژ، یِم چیٖز چھِو تُہۍ سانہِ کھۄتہٕ زیادٕ وٕچھان، رۄب کٔرِن رحم۔ اَمہِ پتہٕ چھُ شخص ونان، دپان چھُ، ییٚلہِ ہسا مہدی یی، بہٕ کرٕ یہِ نقل ییٚمہِ غرضہٕ خٲطرٕ کہِ فکرِ ترِ کتھ، دلیل چھےٚ کیٛاہ۔ مہدی ییٚلہِ یی، ییٚلہِ سُہ کعبۃ اللہس منٛز گژھِ کھڑا، اتٮ۪تھ مسجد حرامس منٛز، گۄڈٕنِچ کتھ یُس سُہ دپہِ، دپہِ، "أنِوُن سا خادم الحرمین الشریفین۔" یُس تمہِ ساتُک، دوٚپُن، وٕنکیٚس چھُ ملک سلمان، نہ جانے اس وقت کون ہوگا۔ امہِ پتہٕ دپہِ، "کھوٗلِوُن سا یہِ فٲصلہٕ۔" کھولُن وۄنۍ مکس منٛز خادم الحرمین الشریفین فٲصلہٕ۔ ویڈیو کلپ چھِ موجود، وٕچھمٕژ آسہِ اکثرو۔ دوٚپُن، امہِ پتہٕ دپہِ، "پٔکِو مدینہ۔" مدینہس منٛز دپہِ، "کٔڑِو سا روضہ شریف منٛز زٕ نفر نٮ۪بر۔" امہِ پتہٕ دپہِ، "گٔژھِو سا فلٲنۍ جایہِ یہوٗدٮ۪ن ہٕنٛدِس مقبرس منٛز، أنِوُن سا تتہِ ترٛیٚیِم۔ کھٲلِوکھ سا یِم وۄنۍ ترٛیٚیِم فٲصلہٕ۔" یِتھ پٲٹھۍ ترِ تۄہہِ پانے فکرِ، أسۍ ونان کیٛاہ چھِ، أسۍ کۄم کرٛٮ۪کہٕ چھِ آسان دِوان۔ لوٗکن یتھ باسان چھُ کہِ یہِ چھُ تنخواہُک مسلہٕ، حالانکہ الحمدللہ آز چھُ پبلک ڈومینس منٛز سورُے آسان، کانٛہہ تہِ ہیٚکہِ وٕچھِتھ کہِ فلٲنِس کتہِ چھُ تنخواہ یِوان۔ مگر بہرحال چونکہ تِمن چھُ یس ابلیس عدو مبین نال ولہِ، تٔمِس خٲطرٕ ہٮ۪کو أسۍ ہدایتُکُے دعا کٔرِتھ، اور کیا کر سکتے ہیں۔ امہِ پتہٕ أمِس چھُ باسان یہِ چھُ تنخواہُک مسلہٕ۔ اسہِ چھُ باسان یا اسہِ چھُ الحمدللہ یہِ حقیقتاً کتاب و سنت دِوان اکھ منہج، اکھ طریقہ کار۔ عظمت صحابہ پٮ۪ٹھٕ مسلمان حکمرانن سۭتۍ خیر خواہی ہٕنٛدِس معاملس تام، خیر خواہی ہٕنٛدِس معاملس تام۔ ژٕ دپکھ خیر خواہی منٛز چھا بُرس بُرٕ ونُن شٲمِل؟ بہٕ دپے یتھ ممبرس پٮ۪ٹھ آ۔ بہٕ چھُسے نہٕ ژےٚ دپان خیر خواہی منٛز چھُ بُرس ونُن، یہِ گوٚو اصل، نہیں، اور وہ کوئی کہتا بھی نہیں ہے۔ لیکن مسئلہٕ چھُ فی الحال ہُہ عظمت صحابہ تہٕ نصیحت ولاة المسلمین، یعنی مسلمان زِٹھٮ۪ن ہٕنٛز خیر خواہی۔ رسول اکرم صلی اللہ علیہ وسلم فرمان، "الدین النصیحہ"، خیر خواہی، دیٖن چھُ رُت یژھُن۔ قلنا لمن یا رسول اللہ صلی اللہ علیہ وسلم؟ کس حض؟ للہ ولرسولہ ولکتابہ ولأئمة المسلمین وعامتہم۔ اتھ اندر کوٚرُکھ اکھ ائمہ مسلمین۔ پرٛژھِو پتہٕ علماء، دٔپِو کم گٔے ائمہ مسلمین؟ دپان العلماء والامراء۔ یعنی علماءن سۭتۍ خیر خواہی، بیٚیہِ عمران سۭتۍ، یعنی پننٮ۪ن مسلمان زِٹھٮ۪ن سۭتۍ خیر خواہی۔ المیہ چھُ یہِ کہِ سانہِ دیندٲری ہُنٛد بوٚڑ حصہٕ چھُ عٲلمن ہٕنٛز گُستٲخی پٮ۪ٹھ، بیٚیہِ پننٮ۪ن زِٹھٮ۪ن، یِم پٔزۍ پٲٹھۍ مسلمان زِٹھۍ وننس کم از کم اہل آسن، کم از کم یتھ زمانس منٛز، 1443 منٛز۔ بہٕ ونہٕ نہٕ یہِ چھُ اسلافن ہُنٛد زمانہٕ، بہٕ ونہٕ نہٕ یہِ چھُ اولو العزم مرسلینن ہٕنٛدۍ زمانٕکۍ زِٹھۍ۔ بہٕ چھُس ونان یتھ زمانس منٛز، یتھ زمانس منٛز أسۍ کتہِ نس چھِ پانہٕ کھڑا، سُہ چھِ أسۍ سٲری زانان۔ بہرحال دعا کرو رۄبا اسہِ سارنٕے کر اصلُک ہدایت، امت مسلمس کر اصلُک ہدایت، تمام قسم کیو گمراہیو نِش دِ نجات۔ وآخر دعوانا الحمد للہ رب العالمین۔